بہٕ چھُس وِزِ وِزِ وَنان، أمۍ بُزرگن، أمۍ وٲے اعتقادٕچ تَوَل تَمہِ ساتہٕ، اعتقادُک نقارٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس بِچارَس واریاہ کم ٲسۍ ساتھ دِوان۔ مگر انہوں نے زبان سے ہی نہیں، بلکہ انہوں نے تحریری طور اپنا عقیدہ واضح کیا، میرا عقیدہ کیا ہے۔ پرانہِ مسجد پٮ۪ٹھ کتُتھ؟ ہیٚرِ کنہِ چھَنہ؟ سُہ چھُ بدقسمتی، سُہ کھوٚتمُتُے آسہِ۔ توتہِ ٲسِو حلوٕ کھٮ۪نَے کھسان، تٔہر کھٮ۪نَے کھسان، اگر عقیدتن کھٔسِو نہٕ کینٛہہ۔ توتہِ اگر عداوت چو چشمو وٕچھِو تہٕ وٕچھتو توتہِ۔ أڑۍ چھِنہٕ تٔہر کھیٚنہِ کھسان، مگر کھالان چھُکھ تور۔ پتہٕ چھِکھ دب تہِ لگان۔ اڑٮ۪ن سُہ قبوٗل تہِ کران۔ گرامی قدر مولانا غلام محی الدین صاحب، عزیزی آصف احمد صاحب، ادارۂ اوقاف غوثیت سۭتۍ وابستہٕ ذی وقار معززین کرام، خدام حضرات، بقعہ عالیس منٛز تشریف فرما، ذی وقار بزرگانِ دین و نوجوانانِ ملت، ناظرین و ناظرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ قبل اس کے کہ أسۍ پکو پننِس موضوعس کُن، ادارہ اوقاف غوثیہ چھُ ییٚتیُتھ رضاکار حضرات ہفتہٕ وار چندٕ خٲطرٕ، یُس تعمیٖری چندٕ آز چھُ گژھان جمع، اَمہِ کہِ جمع کرنہٕ خٲطرٕ تۄہہِ برونٛٹھ کنہِ۔ یِم واتن تۄہہِ برونٛٹھ کُن دِل کھوٗلِتھ وژھِ ونجہِ۔ یِمن کٔرِو تعاوُن، انشاءاللہ اللہ تعالیٰ کرِ سٲنِس مالس جانس حفاظت تہِ، بیٚیہِ کرٮ۪س برکت۔ بطفیل حضرت شاہ جیلان رضی اللہ تعالیٰ عنہ وارضاه عنا۔ میانہِ محترم و عزیزو، آز چھُ ہنا وقت یِوان کمٕے پہم، کیازِ زوالُک وقت چھُ آز ہنا بڑیومُت۔ کینٛہہ گُزٲرِشات کرٕ بہٕ۔ اُمید چھم انشاءاللہ تُہۍ تھٲیِو کما حقہ توجہ اتھ کُن، تہٕ پنُن یُس اسہِ وقت چھُ، اتھ وقتس تُلو أسۍ فٲیدٕ۔ اسہِ پٮ۪ٹھ کم ذمہٕ دٲری چھِ یتھ وٕنکٮ۪ن کِس وقتس اندرٕ۔ آیتِ کریمہ پوٚر مےٚ پارۂ عم اندرٕ، سورۃ الضحیٰ، اکھ مختصر مگر جامع آیتِ کریمہ۔ اللہ تعالیٰ فرماوان، "ولسوف یعطیک ربک فترضیٰ۔" اللہ تعالیٰ چھُ تیُتھ بے نیاز، اللہ تعالیٰ چھُ تِژھ لاوبٲلی تٔمۍ سٕنٛز قۄدرت۔ کانٛہہ کھیٚیہِ، کینٛہہ کھیٚیتن، تس نہٕ کانٛہہ پرواہ۔ کانٛہہ متہٕ کھیٚیتن، تس نہٕ امیُک پرواہ۔ مگر پننہِ قۄدرتُک صفت چھُس، کٲنٛسہِ چھُنہٕ بے روزگار تہٕ بے رزق تھاوان۔ چارٕ چھُس کران۔ یہِ چھُ رزقُک معاملہٕ یُس اللہ تعالیٰ بذاتِ خود پانے حل چھُ کران۔ مشقت سان کٲنٛسہِ، آرام سان کٲنٛسہِ، رزق چھُس واتناوان۔ پرٛانٮ۪ن قومن ٲس نافرمٲنی کرنس پٮ۪ٹھ یِوان رزقس منٛز تنگی کرنہٕ، مگر یتھ اُمتس چھُ اکھ گفٹ اکھ کہِ بطفیل رسول رحمت صلی اللہ علیہ وسلم۔ اُمتی چھُ، اگر گۄناہ گارٕے چھُ، مگر پروردگار چھُس نہٕ گۄناہ کٔرِتھ رزقُک دروازٕ بنٛد کران۔ تریش تریش کران چھُس نہٕ ماران کینٛہہ، فاقہٕ پھرِ چھُس نہٕ ماران کینٛہہ، ذلت چھُس نہٕ اتھ رنگس منٛز دِوان کینٛہہ۔ غرض چھُ، سُہ چھُ بے پرواہ خدا، کُس کتھ حالس منٛز آسہِ، کتھ حالس منٛز روزِ، تس چھُنہٕ امیُک کانٛہہ پرواہ۔ دُنیا گٔژھتنس پھیٖرِتھ اکہِ طرفہٕ، تس گژھِ نہٕ خدٲیی کٕہٕنۍ فرق۔ دُنیا کٔرِن عبادت، تس چھُنہٕ خۄش گژھنٕچ ضروٗرت کینٛہہ، تس کیٛاہ چھُ؟ عبادت منٛز چھُ پنُن فٲیدٕ۔ مگر اکھ ذاتِ اقدس چھُ، سُہ ذاتِ مقدس حضرت محمد رسول اللہ۔ یِہنٛدِس ذاتِ مقدس نسبت اللہ تعالیٰ ہمیشہ روٗد یہِ چاہان کہِ میون محبوب گوٚژھ مےٚ ہمیشہِ خۄش روزُن۔ سبحان اللہ۔ میون محبوب گوٚژھ مےٚ ہمیشہِ۔ بیٚیہِ وٕچھِو نہٕ تُہۍ کُنہِ تہِ آسمٲنی کِتابہِ منٛز، کُنہِ تہِ حدیث پاکس منٛز یہِ موسیٰ گوٚژھ مےٚ خۄش روزُن، ابراہیم گوٚژھُم خۄش روزُن، عیسیٰ گوٚژھُم خۄش روزُن، مگر پننِس محبوبس صلی اللہ علیہ وسلم تِمن کوٚر نہٕ واضح طور کیٹگوریکلی یہِ فرمونکھ، "ولسوف یعطیک ربک فترضیٰ"۔ عن قریب آسہِ میانہِ محبوب وقت، بہٕ کرو تۄہہِ تیوٗتاہ عطا، تیوٗتاہ عطا، تہِ عطا، ییٚمہِ سۭتۍ تُہۍ خۄش گٔژھِو، ییٚمہِ سۭتۍ تُہۍ۔ اتی گژھِ پانے اندازٕ کرُن، عظمتِ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھُ۔ رب العالمینن یُس وعدٕ تِمن سۭتۍ کوٚرمُت چھُ، سُہ چھُ پوٗرٕ تہِ کران۔ یہِ وعدٕ چھُنہٕ وُنہِ پوٗرٕ گژھنَے۔ رب العالمینن چھُ تِمن پھیٖرِ پھیٖرِ ژھیوٚنمُت۔ کمہِ آیہِ؟ تمہِ آیہِ چھُنکھ ژھُنمُت پھِرِتھ۔ مشکات شریف، کتاب العلم چھُ، بخاری شریف منٛز چھُ حدیث مبارک، صحاح ستن منٛز چھُ حدیث مبارک۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، "واللہ یعطی وانا قاسم"۔ بٲگراون وول، عطا کرن وول چھُ ذاتِ پاکِ حضرتِ، مگر سُہ چھُ دِنہٕ وول، مگر تقسیٖم کرن وول چھُ سون محمد عربی۔ توجہ چھا؟ توجہ چھا؟ دِنہٕ وول کُس چھُ؟ مگر خاندار کُس بنووُن؟ حضرت محمد رسول اللہ۔ یہ صحیح بخاری کی بات ہے۔ سیٚزٕے کتھا چھِ، انسان چھُنہٕ وٕچھان یہِ خزانہٕ ییٚتٮ۪تھ ووت، یہِ کٔمۍ دیُت، کتہِ ووت، کِتھ پٲٹھۍ ووت۔ یہِ چھُ گژھان خزانس نِش، یُس اَتہِ بٲگراوان آسہِ، یہِ چھُ أمِس گژھان۔ چھُنہ؟ گوٚو پہچان بناونہٕ خٲطرٕ، معرفت بناونہٕ خٲطرٕ بنووُن ذاتِ اقدس حضرتِ۔ مہربٲنی کٔرِتھ نیٚنٛدٕر کٔرۍزیو نہٕ کینٛہہ، توجہ تھٲیزیو بہٕ کیٛاہ کرٕ عرض۔ حضرت امام بخاری نور اللہ تربتہ الشریف، تِم انان حدیث مبارک بخاری شریف کِس کتاب الایمانس اندر، بروایت حضرت انس بن مالک۔ فرمان فرمو رسول رحمت صلی اللہ علیہ وسلم، "ثلاثة من كن فيه وجد حلاوة الإيمان"۔ یس انسانس منٛز، یس مسلمانس منٛز ترٛےٚ چیٖز آسن۔ کٔژ چیٖز؟ کٔژ چیٖز؟ سہل کتھ یاد تھاوٕنۍ، مگر سٮ۪ٹھاہ معنی تھاوٕنۍ۔ عظمت وٲلۍ پیغمبرن فرمو صلی اللہ علیہ وسلم کہِ یس شخصس منٛز ترٛےٚ وصف آسن، ترٛےٚ چیٖز آسن، تٔمۍ ژوٚہ ایٖمانُک مزٕ، تٔسۍ آو درٛٲنٛٹھۍ ایٖمان کیٛاہ گوٚو۔ سُے چھُ مومِن۔ کٔژ وصف گژھن مومنس آسٕنۍ؟ یوٚتَتھ آو یتھ حدیث پاکس اندر ترٛےٚ وصف بیان کرنہٕ، یس منٛز ترٛےٚ وصف آسن، تٔمۍ لوٚب ایٖمانُک مزٕ۔ اما گۄڈنِچ کتھ، "أن يكون الله ورسوله أحب إليه مما سواهما"۔ گۄڈنیُکُے وصف گژھِ آسُن، گۄڈنیُکُے صفت گژھِ آسُن کہِ تس گژھِ آسُن خدا۔ توجہ چھا؟ تس گژھِ آسُن ورسوله، بیٚیہِ تٔمۍ سُنٛد رسول حضرت محمد عربی۔ خدا تہٕ بیٚیہِ تٔمۍ سُنٛد رسول سان گژھس آسُن ٹوٹھ، احب، زیادٕ ٹوٹھ، اسمِ تفضیل۔ احب، ساروِیو کھۄتہٕ ٹوٹھ۔ کمہِ کھۄتہٕ؟ مما سواہما، یہِ خدایس تہٕ رسوٗلِ خدایس ورٲے چھُ۔ یہِ امہِ پتہٕ روزان چھِ، تٔمِس ساروی کھۄتہٕ گژھِ آسُن زیادٕ ٹوٹھ خدا تہٕ رسوٗلِ خدا۔ تۄہہِ تٔرا گۄڈٕنِچ کتھ فِکرِ؟ تۄہہِ تٔرا گۄڈٕنِچ کتھ فِکرِ؟ گۄڈٕنیُک مومِن سُنٛد وصف، تس گژھِ آسُن ساروِیو مول موج، اولاد، مال دولت، دُن، یہِ کینٛژھا آسٮ۪س، امہِ ساروی کھۄتہٕ گژھِ آسُن ٹوٹھ اکھ ذاتِ خدا، بیٚیہِ ذاتِ مقدس حضرتِ۔ چنانچہ یُس محب چھُ آسان، ییٚمۍ سُنٛد محبت چھُ آسان، آپ خود صاحب اولاد ہیں، جس اولاد کے ساتھ محبت ہوتی ہے، اس کو بار بار چوما جاتا ہے، اس کو بار بار دیکھا جاتا ہے، اس کی درد، اس کی تکلیف، اس کی بخار، اس کی پریشانی ایسے شخص کو برداشت نہیں ہوتی ہے، بلکہ وہ ہر نوا اس بچے کو خوش رکھنے کی کوشش کرتا ہے۔ یس شخصس محبت آسہِ خدایہِ سُنٛد تہٕ رسوٗلِ خدایہِ سُنٛد، ساروِیو سواہما خدایس تہٕ رسوٗلِ خدایس صلی اللہ علیہ وسلم، یہِ کینٛژھا آسہِ، أمِس گژھِ آسٕنۍ زیادٕ الفت، محبت، گۄڈٕ خدایہِ سٕنٛز، پتہٕ۔ دوٚیِم کتھ، وَأَن يُحِبَّ الْمَرْءَ لَا يُحِبُّهُ إِلَّا لِلَّهِ۔ اگر یہِ کٲنٛسہِ سۭتۍ محبت آسہِ تھاوان، مومن اگر کٲنٛسہِ سۭتۍ، تس سۭتۍ آسہِ محبت صرف امہِ واسطہٕ تھاوان، الحب للہ والبغض فی اللہ، أمِس سۭتۍ چھُس محبت، مگر صرف برائے رضائے حضرت۔ اَسہِ چھُ یَتھ بُکہٕ عالیَس سۭتۍ محبت، چھُوٕ محبت؟ کیٛازِ؟ کیٛازِ یہِ چھُ سٲنِس پیٖرانِ پیٖر شیخ سید عبدالقادر جیلانیَن سۭتۍ منسوٗب یہِ بُکہٕ عالیہ۔ پیٖرِ کاملس سۭتۍ کیٛازِ چھُ محبت؟ أمِس چھِ اللہ تعالیٰ سُنٛد محبوٗب تریٖنو بندو اندرٕ۔ أسۍ اگر یِمن اولیاء کاملینن سۭتۍ محبت تھاوان چھِ، صرف اتھ بُنیادس پٮ۪ٹھ، یِم چھِ محبوٗبِ خدا۔ یِم چھِ، اگر ژٕ تہِ کٲنٛسہِ سۭتۍ محبت تھاوکھ، یہِ گژھِ آسٕنۍ دیٖن کِس بُنیادس پٮ۪ٹھ۔ أمِس منٛز وٕچھکھ ژٕ رٕتۍ وصف، رٕتۍ اطوار، رٕژ عمل۔ پننہِ کھۄتہٕ بیٚیہِ سٕنٛدِ کھۄتہٕ چھے باسان أمۍ سٕنٛز عمل بہتر، اَمہِ پتہٕ چھُکھ أمِس سۭتۍ کران محبت۔ یہِ محبت چھُ چٲنِس میٲنِس دِلس منٛز چھُپِتھ، یہِ چھُکھ نہٕ اظہار کران اَمہِ آیہِ کینٛہہ، بلکہِ ژٕ چھُکھ أمۍ سُنٛد ذات مدِ نظر تھٲوِتھ سٮ۪ٹھاہ أمِس سۭتۍ بے پناہ محبت کران۔ یہِ محبت آسہِ صرف برائے رضائے حضرت۔ کٔژ کتھ گٔیہِ؟ کٔژ کتھ گٔیہِ؟ مٔشِد ما گوٚو؟ زٕے کتھ۔ ترٛیٚیِم کتھ فرمان حضرت پیغمبر برحق صلی اللہ علیہ وسلم، أن يكره أن يعود في الكفر كما يكره أن يقذف في النار۔ ترٛیٚیِم کتھ، أمۍ شخصن ییٚلہِ کفر پتہٕ اسلام قبول کوٚر، گۄڈٕ اوس بے دیٖن، گۄڈٕ اوس، أمِس اوس نہٕ دیٖنِ اسلام، کیٛازِ دیٖن چھُ إن الدين عند الله الإسلام۔ یہِ اوس بے دیٖن، بد دیٖن اوس۔ أمۍ کوٚر وۄنۍ اسلام قبول، اللہ تعالیٰ ہن کوٚر سُہ ہدایت دیٖنِ اسلامس کُن۔ سمجھ چھا یِوان؟ أمِس چھُ وۄنۍ اسلام یوٗتاہ ٹوٹھ گوٚمُت، أمِس گژھِ یوٗتاہ یہِ دیٖن پنُن ٹوٹھ گژھُن۔ اگر أمِس اکھ بیٛاکھ دعوت دی، ژٕ پھیر کُفرس کُن بیٚیہِ۔ أمِس اوس مول تہِ کٲفِر، موج تہِ کٲفِر، پنُن قبیٖلہٕ اوس کٲفِر، مگر یہِ بنیو مُسلمان، أمۍ کوٚر اسلام قبول۔ أمِس گژھِ اسلامٕچ چاشنی تہٕ میچھر یوٗتاہ آسُن کہِ امہِ دیٖنِ اسلام منٛز اگر أمِس کانٛہہ ونہِ نیرُن، ژٕ پھیر بیٚیہِ پننِس آبٲیی دیٖنس کُن، أمِس گژھِ تیوٗتاہ ناگوار یہِ گژھُن، زن تہِ أمِس تُلن ترٛاونس نارٕ علاوس منٛز۔ شاید تٔرٕو نہٕ کتھ فکرِ۔ أمِس گژھِ اسلام منٛز نیرُن تیوٗتاہ ناگوار گژھُن کہِ زن تُلن أمِس تہٕ ترٛاونس نارٕ۔ یہِ چھُنہٕ کران برداشت نیرُن امہِ اسلام منٛز کینٛہہ، یوٗتاہ چھُس اسلامُک رنگ محبوٗب، اسلامُک طرز و طریٖقہٕ محبوٗب گوٚمُت۔ یِم آسہٕ ترٛےٚ کتھٕ۔ یہِ چھُ باب الایمانس منٛز انان حضرت امام بخاری نور اللہ تربتہ الشریفہ۔ میانیو محترمو، میانیو رفیقو، محبت رسول صلی اللہ علیہ وسلم یا دین اسلامس منٛز پنُن پان داخل کرُن۔ اوترٕ کوٚر مےٚ ضمناً تۄہہِ عرض کینٛہہ حدیث مبارک۔ وٕنکٮ۪ن کرٕ بہٕ بیٚیہِ یِہوٚے حدیث مبارک بیان۔ شخصا اکھ آو در خدمت رسالت مآب صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، لأنت أحب إلي من نفسي ومالي۔ یا رسول اللہ، مےٚ حض چھِو تُہۍ ٹٲٹھۍ پننہِ پانہٕ کھۄتہٕ، پننہِ مالہٕ کھۄتہٕ، پننہِ پانہٕ کھۄتہٕ ییٖتیٛاہ چھِوم ٹٲٹھۍ۔ مگر یہِ اوس نہٕ منافقانہٕ قول، یہِ اوس مومنانہٕ قول، یہِ اوس پوٚز۔ عاشقِ صادق اوس یہِ۔ أمۍ کوٚر پنُن عشق بیان، پنٕنۍ عمل بیان، پنُن وجوٗد، پنُن وتیٖر بیان۔ یا رسول اللہ صلی اللہ، تُہۍ حض چھِو مےٚ پننہِ پانہٕ کھۄتہٕ تہِ، ییٚلہِ پننہِ پانہٕ کھۄتہٕ تہِ ٹوٹھ آسہِ، گویا میں سختی میں پڑوں، لیکن اپنے محبوب کو سختی میں نہ ڈالوں گا۔ میں اپنے آپ کو ملیامیٹ کر سکتا ہوں، لیکن میرے محبوب کے بارے میں ایک نقطہ، ایک لفظ بھی سننا برداشت نہیں کروں گا۔ یہِ اوس پوٚز عاشقِ صادق۔ یہِ اوس نہٕ زمان ساز عاشق کینٛہہ۔ یہِ اوس نہٕ دروگو عاشق کینٛہہ۔ یہِ اوس نہٕ حکمتس کٲم ہٮ۪نہٕ وول، اتھ محبتس سودا کرن وول عاشق کینٛہہ۔ یہِ اوس پوٚز عاشق۔ ییٚلہِ بیان کٔر امہِ کتھِ ہُنٛد، امہِ پتہٕ ووٚنُن، أنت أحب إلي من نفسي ومالي وولدي وأهلي۔ پنُن عیال تہِ، سُہ تہِ تۄہہِ فدا۔ میون مول موج، سُہ تہِ تۄہہِ فدا۔ امہِ ساروی سرمایہِ کھۄتہٕ چھُ میانہِ خٲطرٕ بوٚڑ سرمایہِ ذاتِ پاکِ محمد رسول اللہ۔ امہِ پتہٕ کوٚرُن محبتُک اظہار، دوٚپُن، ولولا إني أتيتك فأراك لرأيت أن أموت۔ عرض کوٚرُن، یا رسول اللہ، ییٚلہِ حض بہٕ دربار منٛز نیران چھُس، پتہٕ ییٚلہِ بہٕ اورٕ آش بٔرِتھ یِوان چھُس تۄہہِ وٕچھنہٕ خٲطرٕ، تُہنٛدِ دیٖدار خٲطرٕ، اگر حض بہٕ تۄہہِ وٕچھو نہٕ کینٛہہ، لأموت، بہٕ حض دِمہٕ تٔتی پنُن زُو، کیازِ مےٚ چھُ تۄہہِ سۭتۍ ییٖژاہ وابستگی۔ تۄہہِ چھا توجہ؟ مےٚ حض چھُ تۄہہِ سۭتۍ پننہِ مالہٕ کھۄتہٕ، پننہِ اولادو کھۄتہٕ، پننہِ والدینو کھۄتہٕ، پننہِ زُوٕ کھۄتہٕ تیٖژاہ وابستگی، ییٚلہِ بہٕ تۄہہِ وٕچھنہٕ خٲطرٕ یِمہٕ، ییٚلہِ بہٕ تُہنٛدِ دیٖدار خٲطرٕ یِمہٕ، اگر مےٚ تۄہہِ پٮ۪ٹھ نظر پیٚیہِ نہٕ کینٛہہ، اگر بہٕ تۄہہِ وٕچھُن، لأموت، تُہۍ حض وٕچھِو میٛٲنۍ لاش آسہِ پتھر۔ کیٛازِ؟ تی فرموو نا سٲنۍ پیٖرِ کاملن، حضرت پیٖرانِ پیٖرِ شیخ سید عبدالقادر جیلانین۔ أسۍ چھِنا أچھ ؤٹِتھ پران، أسۍ ما چھِ سنان؟ فرمووُکھ، روحي جسد الكونين وعيني حياة الدارين۔ ذاتِ پاکِ محمد رسول اللہ۔ اتھ کیٛاہ اہمیت چھِ سٲنِس پیٖرس نِش؟ روحي جسد الكونين۔ ذرٕ ذراتُک روح چھُ، شاہ چھُ ذاتِ مقدس محمد رسول۔ چنانچہ ییٚلہِ عاشقس عشقٕچ کراے پیٚیہِ تہٕ أمِس اَمہِ ساتہٕ دوا پیٚیہِ نہٕ، یہِ دی زُو أتی، یہِ مَرِ أتی۔ حضرت بلال حبشی رضی اللہ عنہ، تِم کٔرۍ نا انتخاب پانہٕ محمد عربیو مسجد نبویَس بٲنٛگۍ سُہ۔ مؤذن کوٚرُن نا؟ ییٚلہِ وصال کوٚر رسول رحمت، سُہ کیٛازِ ژوٚل؟ سُہ کیٛازِ ژوٚل مدینہ منورہ ترٛٲیِتھ؟ عشقٕچ کراے ٲس، برداشت کوٚرُن یہِ۔ یہِ اوس پران اشہد ان محمد، اَتہِ ٲسۍ برونٛٹھ کنہِ یِوان حضرت پیغمبرِ خۄدا۔ یہِ دود گوٚژھ نہٕ برداشت۔ ژوٚل یہِ شہر ترٛٲیِتھ۔ اَمہِ پتہٕ وَنہٕ نہٕ واقعہ مزید کینٛہہ۔ یہِ چھِ عشقٕچ کراے۔ پتہٕ ییٚلہِ سلبٲوِتھ آو اَننہٕ، مدینہ منورس منٛز گٔے کرٛٮ۪کھ، حضرت بلال آو۔ مستورات درٛاے، مرد درٛاے، بُزرگ درٛاے، جوان درٛاے۔ زارٕ پار چھِس کران، وۄنۍ پرکھ نا اکھ بانگا۔ دوٚپُن، متہٕ کٔرۍتو مجبوٗر، متہٕ دیٖتو مُتُش اتھ عشقس، متہٕ کٔرۍتو پریشان بیٚیہِ۔ کٲنٛسہِ ہُنٛد مونُکھ نہٕ، کٲنٛسہِ ہُنٛد مونُکھ نہٕ۔ ییٚلہِ نہٕ مونُکھ کینٛہہ، اَمہِ پتہٕ أنِکھ شہزادہ کونین، حضرت امام حسن مجتبیٰ، امام حسین شہید دشت کربلا رضی اللہ عنہما دوٚپہَکھ، شہزادو، پرٛٮ۪تھ کٲنٛسہِ ہُنٛد پھِرِ حضرت بلال، مگر تُہُنٛد پھِرِ نہٕ کینٛہہ۔ کیٛازِ حضرت بلالن چھُنو تُہۍ وٕچھمٕتۍ پانہٕ کۄچھِ منٛز کھسان حضرت رسول کریمس۔ حضرت بلالن چھُ پانہٕ وٕچھمٕتۍ تۄہہِ بوسہٕ دِوان محمد رسول اللہ۔ حضرت بلالن چھِ بارہا وٕچھمٕتۍ تُہۍ مسجد نبویس منٛز یِوان، تُہۍ معصوم بچہِ گِرۍ گِرۍ پتھر پیٚیہِ پیٚیہِ پٔتۍ کِنۍ شانۂ مقدسن پٮ۪ٹھ کھسان پیغمبر خدایس۔ مگر حضرت بلالن چھِ تِم منظر وٕچھمٕتۍ، تُہۍ ؤنۍتوس بہٕ پرٕ تہٕ بانگا اکھ، تُہُنٛد پھِرِ نہٕ کینٛہہ۔ حضرت حسنین آے رضی اللہ عنہما، امہِ پتہٕ منووُکھ حضرت بلال، دوٚپنکھ، وۄنۍ کیٛاہ کرٕ، مجبوٗر چھُم کران بانگ پرنہٕ خٲطرٕ۔ امہِ پتہٕ کٔرٕن بیٚیہِ بانگ شروٗع۔ ییٚلہِ حضرت بلال، یہِ اوس عجمی، یہِ اوس نہٕ عربی کینٛہہ، أمِس ٲس تھوڑا لۄکنت گژھان بانگہِ منٛز، مگر یہِ اوس مقبوٗل کوٚرمُت سٲنۍ رسول کریٖم، یہِ اوس عرش مجید خدایَن مقبوٗل کوٚرمُت۔ اللہ اکبر پٔرِتھ، اللہ اکبر پٔرِتھ، یِم گۄڈٕنِکۍ تکبیٖرات پٔرِن، ییٚلہِ پوٚرُن اشہد ان محمد رسول اللہ، کہرام ووٚتھ مدینہ منورس، قیامت آیہِ مدینہ منورس، لۄکٕٹۍ بچہِ درٛایہِ، مستوٗرات درٛایہِ، مرد درٛایہِ، ودان ودان، رِوان رِوان۔ اما بیٚیہِ ما آیہِ ممبر پاکس پٮ۪ٹھ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ منظر وٕچھِتھ، امہِ علاوٕ ہیٚکہِ نہٕ برونٛٹھ کُن بانگ پکنٲیِتھ حضرت بلال حبشی کِہیٖنۍ، پیٚیہِ پتھر، گٔے بے ہوش۔ سُہ عالم گوٚو کہِ امہِ پتہٕ دریایہِ نہٕ اتہِ بیٚیہِ کِہیٖنۍ تہٕ امہِ پتہٕ ژٔلۍ۔ یہِ اوس یِہُنٛد آخری وقت مدینہ منورہ۔ یہِ اوس عاشقن ہٕنٛز کیفیت، یہِ اوس عاشقن ہُنٛد منزل، یُس منزل سٮ۪ٹھاہ کرٛوٗٹھ، سٮ۪ٹھاہ سونٛچُن لایق منزل چھِ۔ عشق کتھ چیٖزس چھِ ونان، محبت کتھ چیٖزس چھِ ونان۔ یہِ محبتٕچ کیفیت، یہِ محبتُک سرمایہِ، یہِ چھُ مومنہٕ سُنٛد اکھ بوٚڑ سُہ سرمایہِ، یُس زن أکِس مومنس آسُن پزِ، أکِس صحیح عاشقس آسُن۔ اتھ عنوانس تحت یہِ محبتٕچ کیفیت، یہِ وٕچھِو تُہۍ حضرات صحابن تہِ، یہِ وٕچھِو تُہۍ اولیاء کاملین تہِ، یہِ وٕچھِو تُہۍ تابعین تہٕ تبع تابعینن تہِ۔ مگر برخلاف اس کے یہِ کتھ چھِ ٹاکار کہِ اگر أسۍ ونو، یتھ بقعہ عالیس چھُ أنٛدرٕ انہِ گوٚٹ، اتہِ چھُنہٕ بوزنہٕ یِوان کینٛہہ۔ یہِ چھا تسلیٖم کرن لایق کتھ؟ یہِ چھا مانٕنۍ لایق کتھ؟ کیازِ؟ تُہۍ چھِو اصل پٲٹھۍ وٕچھان، بولان کُس چھُ، ممبر شریفس پٮ۪ٹھ کُس چھُ بِہِتھ، دٔچھِنۍ کُس چھُ، کھووٕرۍ کُس چھُ، یہِ چھُ لایٹہِ ہِنٛدِ مدتہٕ سۭتۍ أسۍ وٕچھان۔ وۄنۍ اگر کٲنٛسہِ امہِ پتہٕ تہِ بوزنہٕ آو نہٕ، دپہِ مولوی صٲب نسا اوس نہٕ آز محرابس منٛز کینٛہہ، دپوس جگرا، ژےٚ کرنٲے یہِ ٹیسٹ أچھن، ژےٚ چھی کیٛاہ تام أچھن قصوٗر، کیٛازِ سٲری اوس سُہ اوس تٔتی، ژےٚ چھی نہٕ بوزنہٕ آمُت۔ ونن نہ؟ نہ، مےٚ دِیِو جواب، ونن نہ؟ اِتھے پٲٹھۍ اگر زنہ کانٛہہ گُستاخ تہٕ بے ادب امہِ پتہٕ کانٛہہ گُستاخی کرِ، یس رب العالمینن سرٹیفکیٹ دِژ، "ولسوف یعطیک ربک"، تس گُستاخس تہٕ بدبختس کیٛاہ ونو أسۍ؟ دوٚپُس، ژےٚ چھی قصوٗر پننہِ فہمُک، پننہِ دٮ۪ماغُک، پننٮ۪ن أچھن ہُنٛد، پننہِ دِلُک۔ اتھ آفتابس چھُنہٕ ملا، چھُ مۄلُل سرمایہ، ژےٚ چھی نہٕ بوزنہٕ یِوان۔ اس لیے پزِ یِتھِس مُریٖدس، برخلاف اس کے سُہ کھولہِ ٲس، کوٹھس چھُنہٕ بوزنہٕ یِوان کینٛہہ، دپُن گژھٮ۪س، ژٕ گژھ سا امریکہ گژھکھ، کوٚت گژھکھ، یِم بیمارِ عشق آسن، تِم چھِ گژھان نُمن دربارن منٛز ٹھیٖک۔ یِم بیمارِ مٲلیت آسن، حرام کھیٚیہِ کھیٚیہِ یِم پلیمٕتۍ آسن، سوٗد کھیٚیہِ کھیٚیہِ یِم پلیمٕتۍ آسن، موٚکُر تہٕ نجاست کھیٚیہِ کھیٚیہِ یِم پلیمٕتۍ آسن، امہِ پتہٕ تِم انسان زٮ۪و کھُلاون، دپُن گژھٮ۪س، ژےٚ گژھی تٔتھۍ مۄکرِس منٛز علاج، ییٚمہِ مۄکریُک ژٕ پیداوار چھُکھ۔ باقٕے یہِ ژٕ ونان چھُ، یہِ حقیٖقت۔ یا اللہ تعالیٰ فرماو، "ولسوف یعطیک ربک"۔ گٔے یہِ کتھ۔ دوٚیِم کتھ، قبل اس کہ بہٕ پکہٕ برونٛٹھ کُن، اوترٕ کوٚر مےٚ عرض، چیئرمین صٲبن چھُ مفتی عابد حسین نائک صٲبس اتھ ادارس ژور جمعہ دِتمٕتۍ چندٕ جمع کرنہٕ خٲطرٕ۔ آز چھُ دوٚیِم جمعہ۔ بہٕ چھُس گُزٲرِش کران یِمن، یِم یِن ییٚتیُتھ کُس آسہِ یِمن رضاکار، تِم یِن، تِم کرن پنُن چندٕ جمع۔ امہِ پتہٕ چھِ یِمن وۄنۍ بیٚیہِ زٕ جمعہ۔ اللہ تعالیٰ کرِ انشاءاللہ، تُہۍ کٔرِو تعاوُن، اللہ تعالیٰ کٔرِو تُہۍ تہِ یٲری، أسۍ تہِ یٲری۔ عرض اوسُس کران، سون مسلک چھُ، توجہ تھٲیزیو، مسلکِ اہل سنت و جماعہ۔ سون مسلک چھُ مسلکِ اہل سنت، یتھ بنیادس پٮ۪ٹھ اوترٕ سٲنۍ ادارن ٲس دوٚیِم اہل بیت اطہار کانفرنس کٔرمٕژ۔ پرُس ٲس گۄڈنِچ، آز ٲس دوٚیِم۔ بحمد اللہ رٕتہِ طریٖقہٕ وٲژ اند، رٕتہِ طریٖقہٕ آو ویژھناونہٕ مقامِ صحابہ تہِ، مقامِ اہل بیت اطہار تہِ رضوان اللہ تعالیٰ علیہم۔ اہل سنت و جماعت ہُنٛد عقیدٕ چھُ گۄڈنیُکُے عقیدٕ کہِ اَسہِ گژھِ آسٕنۍ یہِ پژھ، یِتھ پٲٹھۍ محبتِ رسول اللہ صلی اللہ علیہ وسلم جاگُزیٖن چھُ سانٮ۪ن دِلن منٛز، یِتھے پٲٹھۍ گژھِ آسُن محبتِ خلفائے راشدین تہِ۔ تۄہہِ چھا توجہ؟ تۄہہِ چھا توجہ؟ یِتھ پٲٹھۍ محبتِ نبوی یُس سانہِ دیٖنُک سرمایہِ چھُ، سانہِ روحُک سرمایہِ چھُ، یِتھ پٲٹھۍ سٲنۍ پیٖرِ کاملن فرموو، روح جسدِ الکونین، کائناتُک جان چھُ ذاتِ مقدس محمد و عینِ حیاتِ الدارین۔ اگر کائنات وٕچھان چھُ، یِمن منٛز چھُ یِہنٛزن أچھن منٛز پاور از نوٗرِ مصطفیٰ صلی اللہ علیہ وسلم۔ یِم چھِ وٕچھان نوٗرِ مصطفیٰ سۭتۍ۔ تہٕ یِتھے پٲٹھۍ اہل سنت و جماعت ہُنٛد عقیدٕ چھُ کہِ یِم خلفائے راشدین، یِم چھِ برحق تہٕ پٔزۍ۔ یِہنٛز عظمت تہٕ شان، یہِ چھِ برحق تہٕ اتھ شانس منٛز تہٕ اتھ ذاتس منٛز، اتھ منٛز تہِ چھُنہٕ سمجھوتہٕ۔ خلفائے راشدینو منٛز چھِ ترتیبس منٛز سرِ فہرست ذاتِ پاکِ سیدنا ابا بکر صدیق۔ امہِ پتہٕ چھِ خلیفہ برحق حضرت عمر فاروق رضی، یہِ چھُ اہل سنت و جماعت ہُنٛد عقیدٕ۔ امہِ پتہٕ چھِ خلیفہ برحق حضرت عثمان غنی رضی اللہ تعالیٰ، اور امہِ پتہٕ چھِ ژوٗرمِس نمبرس منٛز خلیفہ حضرت سیدنا علی مرتضیٰ کرم اللہ۔ یہِ چھُ اہل سنت و جماعت ہُنٛد عقیدٕ۔ اگر اکھ عقیدس کانٛہہ ترتیب بدلاوِ، اتھ منٛز کانٛہہ نقص پٲدٕ کرِ، سُہ چھُ اہل سنت و جماعتو نِش خٲرج اور سُہ چھُ خٲرج۔ بہٕ وَنو تۄہہِ تازٕ مثال، یِتھ پٲٹھۍ تۄہہِ پَژھ چھو پیٖرِ کاملَس پٮ۪ٹھ، شاہ جیلانَس پٮ۪ٹھ چھَوٕ، یِہِنٛدِس ولایتَس پٮ۪ٹھ چھو پَژھ، یِتھَے پٲٹھۍ چھُ تۄہہِ پَژھ حضرت محبوب عالمَس پٮ۪ٹھ۔ چھوا؟ تِہِنٛدِس ولایتَس پٮ۪ٹھ چھوا پَژھ؟ یہِ چھُ بغدادُک شہنشاہ، ہُہ چھُ اَسہِ کشمیٖرُک شہنشاہ۔ تولُد تہِ سپُد کٔشیٖرِ منٛزٕے۔ کٲشرٮ۪ن مُریٖدن مُخلصن کوہ مارس پٮ۪ٹھ تشریٖف تھٲوِتھ وِزِ وِزِ ٲسۍ تِہنٛدِس دیٖدارس گژھان۔ یِہُنٛد مُریٖد مُخلص فرمان حضرت بابا داؤد خاکی رحمت اللہ تعالیٰ علیہ رحمتاً واسعہ فرماوان، مصطفیٰ را هم مع الاصحاب دیده بارها، زان در مذهب سنی راسخ‌تر شده۔ میون پیٖرِ کامل تہِ ہسا اوس، بابا داؤد خاکی فرمان رحمۃ اللہ علیہ، میون پیٖرِ کامل تہِ اوس سُنی اہل سنت و جماعت۔ کیازِ وجہ؟ تِمو ہسا وُچھ واریاہ لٹہِ خوابس اندر۔ پانہٕ ذاتِ مُقدس محمد رسول اللہ مع الاصحاب، پنٕنۍ خلفائے راشدین ہٮ۪تھ، باقٕے صحابہ ہٮ۪تھ۔ واریاہ لٹہِ ہسا کوٚر عینِ مُشاہدٕ میٲنۍ پیٖرِ کاملن۔ کٔمِس؟ پننِس تاجدار سُنٛد محمد عربی سُنٛد، بیٚیہِ تِہنٛدۍ خلفائے راشدین ہٮ۪تھ۔ امہِ کِنۍ ہسا اوس تِمن عقیدٕ اہل سنت و جماعہ۔ اہل سنت، میٲنۍ استاد محترم مولانا غلام محی الدین صٲبٕنۍ استاد محترم، تُہنٛدۍ استاد، کیازِ تِمو چھُ واز ییٚتہِ پوٚرمُت، حضرت علامہ سید محمد قاسم شاہ بخاری رحمۃ اللہ علیہ۔ بہٕ چھُس وِزِ وِزِ ونان، أمۍ بُزرگن، أمۍ وٲے اعتقادٕچ طبل تمہِ ساتہٕ، اعتقادُک نقارٕ تمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس بِچارس واریاہ کم ٲسۍ ساتھ دِوان۔ مگر انہوں نے زبان سے ہی نہیں، بلکہ انہوں نے تحریری طور اپنا عقیدہ واضح کیا، میرا عقیدہ کیا ہے۔ گرچہ ان کے اساتذہ دیوبند سے وابستہ تھے، انہوں نے دیوبند سے علم حاصل کیا ہے، لیکن میں علی الاعلان کہتا ہوں، مےٚ اوس آفسَس منٛز تِہُنٛد فوٹو ترٛوومُت، مےٚ چھِ دِلسٕے منٛز تِم، تہٕ تَمہِ کِنۍ پیوٚو وٕنکٮ۪ن ضِمنَن یہِ کَتھ یاد۔ توجہ تھٲیزیو، تِمو چھُ لیکھمٕژ کِتاب رسالہ سیرت سلطان العارفین رحمۃ اللہ علیہ، پیٖرِ کاملہِ سٕنٛدٮ۪ن مدحن پٮ۪ٹھ لیکھمٕژ۔ کَتھ کیٛاہ چھِ وَنان، یہِ تھٲیزیو توجہ۔ تَمہِ کِس پیج نمبر 66 پٮ۪ٹھ چھِ لیکھان، نوٚو ایڈیشن، ترٛیٚیِم ایڈیشن تَمیُک۔ دوٚیمِس ایڈیشنس منٛز گژھیو نہٕ یہِ نظرِ کینٛہہ یہِ کتھ، کیازِ یِمن نِش دوٚیِم ایڈیشن آسہِ، خبر کِتھ پٲٹھۍ چھِ اتھ یِم زٕ ژور پیج پیٚمٕتۍ تمہِ ساتہٕ۔ تمہِ برونٛٹھ یُس گۄڈٕنیُک ایڈیشن، تس منٛز چھُ ہو بہ ہو برابر موجود۔ چنانچہ مےٚ خاکسار سٕنٛدِ ذٔریعہٕ گوٚو ترٛیٚیِم ایڈیشن تمیُک، تتھ کٔر مےٚ پروف ریڈنگ پانہٕ، تہٕ ییٚمہِ کِنۍ سُہ باب کوٚر مےٚ تتھ ایڈ برابر۔ 66 پٮ۪ٹھ چھُ لیکھِتھ، حضرت محبوب العالم فرمان رحمتہ اللہ علیہ، بہٕ ہسا اوسُس لۄکُٹ، طالبِ علمی ہُنٛد دور اوسُم۔ بابہٕ صٲبُن اوسُس کوٚڑمُت گرِ تعلیٖم پرنہٕ خٲطرٕ۔ تۄہہِ چھا توجہ؟ وقت چھُم کم، توے چھُس جلدی منٛز ونان۔ فرماوان، بہٕ اوسُس لۄکُٹ، علمٕچ تڑپ ٲسٕم، عشقٕچ تڑپ ٲسٕم۔ مےٚ ہسا بوٗز، اکھ حٲج صٲبا اکھ چھُ آمُت حج کٔرِتھ، یہِ چھُ عٲلِم تہِ، یہِ چھُ آمُت کٔشیٖرِ۔ مگر أمۍ ہسا پننہِ علمُک ہسا ترٛوو أمۍ یوٗتاہ دباو کٔشیٖرِ منٛز، واریاہ بنٲے أمۍ پنٕنۍ ہم خیال، واریاہ بنٲے أمۍ پنٕنۍ۔ مےٚ ہسا بوٗز أمۍ سُنٛد نیب، سٮ۪ٹھاہ مشقت پیٚیہِ مےٚ تُلٕنۍ أمۍ سٕنٛدِ مُلاقات خٲطرٕ، تہٕ ٲخٕر ووتُس بہٕ أمِس نِش۔ یہِ اوس نوٚو نوٚو حٲج صٲب تہِ، بیٚیہِ اوس یہِ پننِس پانس عٲلِم تہِ۔ ییٚلہِ اَسہِ صلاح علیہ کوٚر، قۄدرٔتی چھِ یِوان، عالمس چھِ یِوان طالبِ علم سُنٛد مُشک بویہِ یِوان، یہِ چھُ پہچان آسان أمِس پنٕنۍ۔ یُتھُے أمۍ بہٕ وُچھنس، أمۍ ووٚنُم، "تُہُنٛد شۄغل کیٛاہ چھُ؟" مےٚ دوٚپ، "بہٕ حظ چھُس طالبِ علم، پران چھُس۔" "کیٛاہ چھُو پران؟" میون اُستادِ محترم لیکھان صفحہ نمبر 66 پٮ۪ٹھ سلطان العارفین رسالہٕ کِس، محبوب العالم فرمان کہِ مےٚ کوٚر أمِس عرض، دوٚپمَس، "حضرت، بہٕ چھُس پران یہِ کِتاب چھُس پران۔" مےٚ ووٚن حنفی کِتابَن ہٕنٛدۍ ناو أمِس۔ تۄہہِ چھا توجہ؟ حنفیو پانہٕ روٗزِو خۄش۔ یِم وَنان چھُ، یہِ کَتہِ آو حنفی، شافعی، مالکی، صرف اہلِ حدیث چھُ۔ دوٚپمَس، اَسہِ آو پیٖرَن ہوو اَسہِ یہِ وَتھ۔ اَسہِ ہٲو پَنٕنۍ پیٖرَن یہِ وَتھ۔ دوٚپُن، مےٚ ہسا ووٚن أمِس حنفی کِتابَن ہُنٛد ناو، بہٕ چھُس یہِ کِتاب۔ أمۍ ییٚلہِ بوٗز، دوٚپنم، حلقہ امامی چہِ کِتابہٕ گژھن پرنہِ، یِم کِتابہٕ گژھن نہٕ پرنہِ۔ یُس امامیہ مسلک چھُ، یہِ چھُ ٹھیٖک۔ تۄہہِ چھا سمجھ یِوان؟ محبوب العالم فرمان کہِ أسۍ درٛاے، سخت گوٚم دُکھ پننہِ جایہِ۔ دوٚپ، خۄدایہِ، سیٚز وَتھ کیٛاہ چھِ تیٚلہِ؟ اگر حنفیت بہٕ پران اوسُس، اگر أمۍ ووٚنُم، یہِ چھَنہٕ صحیح وَتھ کینٛہہ، یہِ چھُم بدل وَتھ وَنان، میانہِ خۄدایہِ، تیٚلہِ کیٛاہ چھِ حقیٖقت؟ یہِ گوٚو حنفیتس تٲیٖد اَمہِ پتہٕ۔ حنفیت بنٲو أسۍ منفیت، سُہ چھُ الگ کتھ، مگر حضرت امام العالم سُنٛد یہِ مسلک کوٗتاہ مضبوٗط چھُ۔ پیٖرِ کامل فرمان، مےٚ گوٚو دُکھ سخت، مےٚ گوٚو دُکھ سخت۔ اَمہِ پتہٕ ووٚتھُس کوٚرُم تٔہیہِ، دوٚپمَس، خۄدایہِ، نہ کھٮ۪مَے کینٛہہ، نہ چٮ۪مَے کینٛہہ، یوٚتام نہٕ مےٚ حقیٖقت واضح کَرَکھ، حقیٖقت کیٛاہ چھےٚ۔ أمۍ مولوی صٲبن ؤنم کتھ، أمۍ سٕنٛز کتھ چھا صحیح کِنہٕ سُہ کتھ چھِ صحیح یتھ کتھِ پٮ۪ٹھ بہٕ اوسُس؟ توجہ چھا؟ فرمان ووٚتھُس تہٕ کھوٚتُس۔ کوہہِ ماران چھِ پرٛانہِ مسجد پٮ۪ٹھ۔ کتُتھ؟ ہیٚرِ کنہِ چھَنہ؟ سُہ چھُ بدقسمتی سُہ کھوٚتمُتُے آسہِ۔ توتہِ ٲسِو ہلہٕ کھٮ۪نٕے کھسان، تٔہر کھٮ۪نٕے کھسان، اگر عقیٖدتن کھٔسِو نہٕ کینٛہہ۔ توتہِ اگر عداوت چو چشمو وٕچھِو تہٕ وٕچھتو توتہِ۔ أڑۍ چھِنہٕ تٔہر کھٮ۪نہِ کھسان، مگر کھالان چھُکھ تور۔ پتہٕ چھِکھ دب تہِ لگان۔ اڑٮ۪ن سُہ قبوٗل تہِ کران۔ وقت چھُم کم، ونہٕ ہا بہٕ اصل پٲٹھۍ واش کٔرِتھ، مگر وقت چھُم کم۔ فرمان، بہٕ بیوٗٹھُس مسجد منٛز، تتھ لۄکچہِ مسجد منٛز، ییٚتہِ تِم اکثر چھِ ٲسمٕتۍ کیٛاہ کران، چِلہٕ کڑان۔ بزرگان دیٖن تتھ ٲسۍ بیٚہان، کھسُن گژھِ۔ فرمان، وُنہِ ٲسۍ 3 دۄہ گٔمٕتۍ۔ مرحبا، وُنہِ ٲسۍ، نہ چھُس بہٕ کھٮ۪وان کینٛہہ، نہ چھُس۔ کیٛازِ؟ اہلِ دِلن ما چھِ امِچ آسان، تِہُنٛد یُس غذا چھُ، سُہ چھُ ذِکرُ اللہ۔ تِہُنٛد غذا چھُ۔ وُنہِ ٲسۍ 3 دۄہ گٔمٕتۍ۔ ترٛیٚیِم شب چھُ، مےٚ گٔے جلوٕ افروز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمے یٲتۍ نہٕ کینٛہہ، یِمن وٕچھِم سۭتۍ خلفائے راشدین تہِ رضوان اللہ۔ فرمان، یُتھُے محفل لٔج، نشست لٔج، مےٚ نِش آے گۄڈٕنیتھ سیدنا ابا بکر صدیق رضی اللہ۔ ہے، توجہ چھا؟ حیاتن نبیس پٮ۪ٹھ چھُ تُلان اونٛگجہِ۔ چٲنِس تہٕ میٲنِس پیٖرِ کاملس، اوترُک پیٖرِ کامل، أمِس یِوان نصیحت کرنہٕ خٲطرٕ مدینہ منورہ پٮ۪ٹھٕ کُس؟ خلفائے راشدین بیٚیہِ محمد رسول اللہ۔ دپیوکھ، یہِ کٔتۍ گوٚو تۄہی مبارک؟ پٔکِو، پکنے دو، گمراہ ہونے دو۔ حنفیت کے خلاف، اعتقاد کے خلاف محاذ کھڑا کرنے پر ان کو پکنے دو۔ بس ہمارے پاس ایک ہی دلیل ہے، گر نبیند برو شب را چشم، چشمۂ آفتاب را چه گناہ۔ اے رات مۄکلو، دِیِو کرٛٮ۪کھ۔ اے رات مۄکلو، پٔکِو، کیٛاہ چھُو پکُن؟ تۄہہِ چھُو نہٕ خۄدایَن نیوٗمُت أچھَن گاش، تۄہہِ چھُو نہٕ دۄہلہِ یِوان بوزنَے۔ راتھ کیُتھ چھُو پتہٕ ژوٗرِ کوٹھرٮ۪ن منٛز آسان کران پتہٕ پروپیگنڈا۔ ہمارا عقیدہ راسخ ہے اہل سنت و جماعہ کا۔ ہم نبی صلی اللہ علیہ وسلم کی تعظیم کرتے ہیں، ہم خلفائے راشدین کی تعظیم کرتے ہیں، ہم اہل بیت اطہار کو دلوں میں بسائے ہوئے ہیں۔ کیٛازِ سٲنۍ پیٖرِ کاملن فرموو، ییٚلہِ مےٚ شک پیوٚو، وۄنۍ اوس ترٛیٚیِمہِ دۄہ گوٚمُت، مےٚ گٔے جلوٕ افروز رسول اللہ صلی اللہ علیہ وسلم، خلفائے راشدین ہٮ۪تھ۔ جاؤ، کھوجو کتاب، میری گردن سامنے ہے اگر یہ سچ نہیں نکلا۔ فرماہم امہِ پتہٕ أمۍ گۄڈٕنیتھٕے ابا بکر صدیق، فرماہم، نصیحت کرہم کہ یتھ مسلکس تہٕ مذہبس پٮ۪ٹھ چھُ، یہِ چھُ صحیح، اتھ پٮ۪ٹھ گژھِ آبیٲری کرٕنۍ۔ أسۍ چھِ گۄڈٕنِکۍ خلیفہٕ اسلامٕکۍ، سون ناو چھُ ابا بکر صدیق۔ فرما، یِمو کٔرہم نصیحت، امہِ پتہٕ آیَم برونٛٹھ کُن حضرت عمر فاروق رضی اللہ، کوٚرہم پنُن تعارف، سون ناو چھُ عمر فاروق۔ یِمو تہِ کٔرہم یِتھَے پٲٹھۍ نصیحت، امہِ پتہٕ کٔرہم امہِ عقیدٕچ پوٗرٕ تعلیٖم۔ امہِ پتہٕ آیَم شاہ عثمان صٲب، تِمو تہِ کٔرہم یِہے تعلیٖم۔ امہِ پتہٕ آیَم ٲخرس پٮ۪ٹھ حضرت علی مرتضیٰ کرم اللہ تعالیٰ وجہہ، فرماہم، یتھ طریٖقس پٮ۪ٹھ تُہۍ چھِو، سُہ چھُ صحیح طریٖق اہل سنت و جماعہ، تتھ پٮ۪ٹھ گژھِ روزُن ثٲبت قدم، تتھ پٮ۪ٹھ گژھِ استقامت کرٕنۍ۔ ییٚلہِ یہِ خواب وٕچھُکھ، بُزرگہٕ سُنٛد خواب، یِہوٚے خواب کوٚرُکھ پتہٕ بیان کس؟ حضرت بابا داؤد خاکیس۔ حضرت بابا داؤد خاکی صٲبن رحمت اللہ تعالیٰ علیہ، تِمو کوٚر أتھۍ پتہٕ ترجمٲنی، فرمووُکھ، مصطفیٰ را همه الاصحاب دیده بارها۔ یہِ اوس نہٕ اَکُے وقت کینٛہہ، کٔہیا لٹہِ وٕچھُکھ رسول اللہ صلی اللہ علیہ وسلم خلفائے راشدین ہٮ۪تھ رضوان اللہ۔ نتیجہٕ کیٛاہ درٛاو تَمیُک؟ زان سبب در مذہب سنی راسخ تر شدس۔ یِہوٚے وجہ اوس سون پیٖرِ کامل حضرت سلطان العارفین رحمۃ اللہ علیہ، تِمن اوس مسلک اہل سنت و جماعہ، تتھ پٮ۪ٹھ اوس تِمن پوٗرٕ اعتماد تہٕ بھروسہٕ اور پوٗرٕ ٲسۍ تتھ پٮ۪ٹھ استقامت کٔرِتھ۔ اللہ تعالیٰ تھٲیِن اَسہِ تہِ تٔتھۍ استقامتس پٮ۪ٹھ۔ ضروٗرت چھِ اَمہِ چیٖزٕچ مُسلمانو کہِ پننِس عقیٖدس کٔرِو رٲچھ، خصوٗصاً بیٚیہِ یِہوٚے التماس یتھ سٹیجس پٮ۪ٹھ ادارہ اوقاف غوثی کہِ طرفہٕ کہِ اہل سنت و جماعہ علماء کرام روزن پانہٕ ؤنۍ أکِس رزِ پٮ۪ٹھ، أکِس معیارس پٮ۪ٹھ، اکھ أکِس مت کٔرتو کمزوری پٲدٕ۔ یِتھ پٲٹھۍ چھُ تِمن عاشقن شراکھ وایان، یِتھ پٲٹھۍ چھُ نہٕ عاشقن ہُنٛد خوٗن کران۔ اس لیے ہیٚیتو صبر تحملس کٲم، ذمہٕ دٲری کٲم، تاکہ اللہ تعالیٰ کرِ سون دُنیا تہِ بہتر، آخرت تہِ بہتر۔ وما علینا الا البلاغ المبین۔